مسلمانو، نبی سٕنٛدیو دیوانو، کائناتٕکۍ پیغمبر نا پٔر پانہٕ تہِ نماز، پنُن اہل و عیال تہِ پرنووُن نماز۔ پرنووُن نا؟ نہ ٲسٕس پانس ضروٗرت، نہ ٲسٕس پننِس اہل و عیالس۔ حضرت فاطمہ الزہراہس ووٚنُن اکہِ دۄہ، فاطمہ، نماز پَر، بہٕ کرے نہٕ کینٛہہ۔ حالانکہ سُہ کرِ دُنیاہس۔ حضور کرِ شفاعت عالمِ دُنیاہکٮ۪ن گُنہگارن، مگر فاطمہ ہس دیُتُن یہِ ذہن، یُتھ نہٕ ژےٚ خیال گژھی بہٕ چھُس نبی سٕنٛز کوٗر، مےٚ چھِ نماز معاف۔ نہ، نماز پَر، یُتھ نہٕ یہِ خیال گژھی مےٚ مۄکلایہِ قیامتٕکۍ دۄہ حضور۔ بہٕ کرے نہٕ کینٛہہ قیامتٕکۍ دۄہ، پانہٕ کر عبادت، پانہٕ کر عمل۔ تہٕ مگر بدقسمتی اتھس پیوٚو مےٚ ضمنن یاد، اتھ چھِ کینٛہہ لوٗکھ بناوان ڈال، دپان، ہے حضور اوس دوٚپ پننہِ کورِ بہٕ ہٮ۪کے نہٕ کِہیٖنۍ کٔرِتھ، ژےٚ کیٛاہ کرِ؟ یہِ چھُ حضورو بحیثیت ڈانٛٹھ پھٹکار پننِس اہل عیالس کوٚرمُت تمہِ دۄہ۔ اگر نسا یِنہٕ ژٕ یہِ خیال کرکھ بہٕ چھَس خاندانِ رسولٕچ کوٗر، امہِ غرضہٕ ترٛایَکھ ژٕ نٮ۪ماز، یہِ چھُ امے غرضہٕ آمُت وننہٕ۔ نتہٕ کرِ قیامتٕکۍ دۄہ کرور بدٮ۪ن، اربہٕ بدٮ۪ن گُنہگارن شفاعت حضرت محمد عربی۔ عرض چھُس کران نمازِ جمعہ، یُس عام جمعہ دُہٕلۍ خٲہی منٛز آسہِ تہٕ روزدٔری منٛز آسہِ، کٕم لوٗکھ خۄش قسمت آسن، یِمن لوٗکن أزکہِ دۄہ میلہِ ہدایت۔ رسول رحمت صلی اللہ علیہ وسلم فرموو، پرٛٮ۪تھ جمعہ چھُ، ماہِ رمضان کِس پرٛٮ۪تھ جمعہس چھُ کرور بدٮ۪ن گُنہگارن اللہ تعالیٰ مغفرت کران۔ کرور بدٮ۪ن گُنہگارن اللہ تعالیٰ۔ آسہِ نا یہِ جماعت تہِ پروردگارا تِموٕے گُنہگارو منٛز، یتھ محفل منٛز تہِ چھِنا أسۍ گُنہگار۔ اے ربِ کائناتا، کرکھ نا یتھ جماعتس تہِ مغفرت۔ اے مالکا، یِم آمیٖن کرن وٲلۍ، کرکھ نا یِمن تہِ ازنُک ہدایت۔ ربا، مےٚ تہِ کرکھ نا رُت ہدایت۔ عرض چھُس کران، قرآن مجید فرماوان، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ۔ کُکُن لٲرِو تُہۍ؟ خداے سٕنٛز ذِکرِ کُن۔ یہِ چھُنہٕ أزۍ یوت کینٛہہ، بلکہِ یِتھ پٲٹھۍ تُہۍ ماہِ رمضانس خداے سٕنٛز ذِکرِ کُن لاران چھِو جمعہ دۄہ، عام جمعہن تہِ گوٚژھ انسان یِتھے پٲٹھۍ۔ أتھۍ ونہو مسلمانِ کامل، أتھۍ ونہو کامیٲبی۔ تہٕ بہرحال چھُس کران آیت مبارکہ کٔر مےٚ تلاوت، سٲری ؤنِو اعوذ باللہ۔ بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ اللہ تعالیٰ ونان، اے ایماندارو، کمن ونان؟ اے ایماندارو۔ یِم ایماندار آسن، تِمن چھُ تیوٗتاہ سکوٗن تہٕ لطف یِوان، ییٚلہِ تِم بوزن کیٛاہ چھُ اللہ تعالیٰ ہن قرآن مجیدس منٛز ووٚنمُت، یا ایھا الذین۔ خبر کۭتیاہن جاین اللہ تعالیٰ ہن پننٮ۪ن ایماندار بندن دِژمٕژ کرٛٮ۪کھ، یا ایھا الذین آمنوا، اے ایماندار، اے ایماندار، یِمو ایمان اوٚن خدایس، یِمو ایمان اوٚن رسول خدایس۔ کیٛاہ ووٚن مےٚ؟ کتب، مرحبا، کیٛاہ ووٚن مےٚ؟ علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ۔ کیٛاہ آیہِ کرنہٕ ماہِ رمضان چہِ روزٕ؟ کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ تۄہہِ برونٛٹھمٮ۪ن لوٗکن پٮ۪ٹھ روزٕ آسہٕ آمٕژ کرنہٕ۔ مگر فرق چھِ یِژٕے، ماہِ رمضانُک رٮ۪تھ آو مُکمل ییٚتہِ ہوت اُمتس دِنہٕ، برونٛٹھمٮ۪ن اُمتن اوس نہٕ یِتھ پٲٹھۍ، بلکہِ کینٛہہ نبی ٲسۍ اکھ دۄہ ترٲیِتھ بیٛاکھ دَران، بیٛاکھ دۄہ ترٲیِتھ بیٛاکھ دَران۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام اوس پرٛٮ۪تھ رٮ۪تہٕ 13، 14 تہٕ 15۔ ییٚلہِ پروردگار عالمینن جنتہٕ منٛز نٮ۪بر آدم پیغمبر کوٚڑ، 500 ؤرین ووٚدُن دُنیاہس منٛز، پننہِ غلطی پٮ۪ٹھ گوٚو نٲدِم، شرمند گوٚو زبردست، اما تاپہٕ کرٛایہِ سۭتۍ گوٚو آدم پیغمبر سُنٛد جسمِ مبارک سورُے سیاہ۔ سورُے گوٚو۔ ودان چھُ ؤری بادن، أچھ چھِ ہاران یوٗتاہ۔ فرمو رسول کائناتو، فرمووُکھ، دوٚپُکھ، قسم چھُم ربِ کائنات سُنٛد، اگر سارنٕے دُنیٲوی ودوٕنٮ۪ن ہُنٛد، یِمو دُنیاہس منٛز اوٚش ترٛوومُت آسہِ، یا قیامتس تام ترٛاون، اگر سورُے اوٚش جمع کرو، اکہِ طرفہٕ ترٛاوو سُہ اوٚش، بیٚیہِ طرفہٕ ترٛاوو آدم پیغمبر سُنٛد اوٚش، آدم پیغمبر سُنٛدُے اوٚش گژھِ زیادٕ۔ تیوٗتاہ اوٚر آدم پیغمبرن اوش پننہِ اتھ نادٕ، پننہِ اتھ لغزش پٮ۪ٹھ، یۄس لغزش سپدے جنتس اندر۔ اللہ تعالیٰ ہن ییٚلہِ ؤری بادن تاپس منٛز ودنوو، سیاہ گوٚو وجوٗدِ مُبارک۔ اتی آس اکہِ دۄہ جبریٖل امیٖن، دوٚپنس، اے آدم پیغمبر، چھُے ما آرزو، یہِ وجوٗد گوٚژھُے بیٚیہِ گژھُن اصل، چھُے ما تمنا، یہِ جسم گوٚژھ بیٚیہِ گژھُن سفید؟ آدم پیغمبر دوٚپُس، اہن حظ، آرزو حظ چھُم، یہِ شکل نہ حظ چھم خۄش لگان، میون وجوٗد حظ چھُ سیاہ گوٚمُت۔ جبریٖلن ووٚنُس، اے آدم علیہ الصلوۃ والسلام، ربِ کائنات چھُے دپان، اکھ دۄہ تھاو روز۔ اکھ دۄہ تھاو، امہِ دۄہ چھُ 23 تٲریٖخ، آدم پیغمبرو تھٲے 23 تٲریٖخ روزٕ، اما جسمُک ترٛیٚیِم حصہٕ سپدیو ٹھیٖک، زٕ حصہٕ روٗدۍ وُنہِ سیاہ۔ بیٚیہِ دۄہ آو جبریٖل امیٖن، دوٚپنس، اے آدم، بیٚیہِ ما تھٲیکھ روزٕ؟ بیٚیہِ ہن چھُکھا یژھان صاف گژھٕنۍ؟ اہن حظ، مےٚ حظ گٔژھ بیٚیہِ ہن صاف گژھٕنۍ۔ آدم پیغمبرو تھٲے 14مہِ تٲریٖخ بیٚیہِ روزٕ۔ اللہ تعالیٰ ہن کوٚر أمۍ سُنٛد زٕ حصہٕ مُکمل صاف، وۄنۍ روٗد ترٛیٚیِم حصہٕ باقٕے۔ جبریٖل امیٖنن فرمووُس، وۄنۍ تھاو بیٛاکھ دۄہ روزٕ، اللہ تعالیٰ کری یہِ ہن تہِ ٹھیٖک۔ آدم پیغمبرو ییٚلہِ ترٛیٚیِم دۄہ تہِ روزٕ تھوو، 15مہِ تٲریٖخ، آدم پیغمبر سُنٛد سورُے وجوٗد گوٚو سفید۔ خدایا، کرکھ نا سانٮ۪ن سیاہ نامہ اعمالن تہِ سفید نامہ۔ ربا، سون یہِ وجوٗد یُس سیاہ سپدیومُت گۄناہو سۭتۍ، یِمو روزن ہٕنٛدِ وسیٖلہٕ، پروردگار عالمیٖنا، کرکھ نا آزاد از نارِ جہنم۔ مالکا، تھایکھ نا سانہِ روزٕ قبوٗل۔ قرآن مجیدن دوٚپ، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ۔ ماہِ شعبانُک آخری تاریخ چھُ۔ ماہِ شعبانُک جلوٕ گر چھُ ممبرس پٮ۪ٹھ کائناتُک پیغمبر۔ یِم لوٗکھ ماہِ رمضانس احترام کران چھِ، تِمن چھُ احترام کران پانہٕ حضرتِ، تِکیازِ خداین دوٚپ، الصوم لی وانا اجزی بہ۔ روزٕ چھِ میانہِ خٲطرٕ۔ مرحبا، روزٕ چھِ، یِمن ہُنٛد جزا چھُس بہٕ پانے۔ روزن ہُنٛد جزا چھُس بہٕ۔ نماز پرکھ، خبر دِکھاوٹ ما گژھِ، کٲنٛسہِ ما آسہِ ہاوُن، ہے، بہٕ ہسا چھُسے نماز گُزار، بہٕ ہسا چھُسے زکوٰۃ دِتھ، خبر اتھ منٛز تہِ ما گژھِ ریاکٲری، مےٚ ہسا دیُتُے خداے سٕنٛدِ وتہِ منٛز یوٗت تہٕ دیُن۔ حج کرکھ، اتھ منٛز ما گژھِ ریاکٲری، مےٚ حظ کوٚر حج بیت اللہ، مگر روزن چھُے نہٕ وٕچھان۔ ما چھُے؟ اگر لُکن ونکھ، بہٕ ہسا چھُس روزدر، پانہٕ آسٮ۪کھ دُہلہِ کھا، وۄنۍ یا کتھ چھُ دُہلہِ کھا؟ وۄنۍ یا؟ یہِ چھُ چھُپِتھ عبادت۔ یہِ چھُ، اَمے دوٚپ کائناتٕکۍ خداین، الصوم لی، روزٕ چھِ میانہِ خٲطرٕ۔ روزٕ چھِ، یہِ چھُنہٕ دُنیٲوی لُکن ہاونہٕ خٲطرٕ آسان۔ الصوم لی وانا اجزی بہ۔ روزٕ چھِ میانہِ خٲطرٕ، یِمن ہُنٛد جزا چھُس بہٕ، باقٕے عبادت چھُس بہٕ حد تھاوان۔ اگر کٲنٛسہِ نماز پَرِ، أمِس چھُس بہٕ یوٗتاہ دِوان درجہِ، أمِس چھُس ہوٗتاہ دِوان درجہِ، مگر روزے اوت چھُ سۄ عبادت، اَتھ چھُنہٕ مےٚ حد تھوٚمُت جزاہَس۔ اَتھ بدلہٕ کوتاہ دِمہٕ بہٕ، اَتھ چھُنہٕ مےٚ حد مقرر کوٚرمُت۔ اَمہِ کٮ۪ن احترام کرن والٮ۪ن، یِم ماہِ رمضانس احترام کرن۔ اللہ اللہ۔ بخارس منٛز چھُ شہر اکھ بخارا، اتھ منٛز چھُ اکھ مجوٗس اکھ نار پرست۔ کیٛاہ چھُ؟ توجہ چھا سارنٕے؟ نار پرست چھُ أتھۍ شہرس منٛز روزان۔ أمِس چھُ نیٚچوٗ، اما أمۍ سٕنٛدۍ نیٚچوۍ، ماہِ رمضانُک رٮ۪تھ چھُ، نیٚچوٗ درٛاو بازرس منٛز تُلُن کھٮ۪ن چیٖز، یِہوٚے لوگُن مُسلمانن تھی کھیوٚن، یِہوٚے لوگُن عام لُکن تھی کھیوٚن۔ روزدار چھِ مُسلمان، اما یہِ مجوٗسی آو، أمۍ تُج چپاتھ، یہِ لٲیِن پننِس نیٚچوِس، دوٚپنس، بے وقوٗفا، اگر ژٕ روزدر چھُے نہٕ روزُن کینٛہہ، اگر ژٕ غٲر مُسلِم چھُکھ، اگر ژٕ نار پرست چھُکھ، اگر ژٕ روزٕ چھُکھ نہٕ مانان، مگر یہِ چھُے نا معلوٗم، یِم مُسلمانٕے روزدر، یِمن ہے آز ماہِ رمضانُک رٮ۪تھ، ژٕ کیٛازِ چھُکھ نہٕ اتھ کران احترام؟ ژٕ کیٛازِ چھُکھ نہٕ اتھ کران احترام؟ ہاے افسوس، ہاے افسوس مسلمانن، ماہِ رمضان کِس رٮ۪تس منٛز تہِ واللہ کم کم جوان زار آسان گِنٛدان۔ استغفر اللہ۔ ہاے ہاے، نعوذ باللہ من ذالک۔ گوٚو کیٛاہ مسلمان جوانن؟ یہِ چھُنہٕ احساس واللہ روزان کٲنٛسہِ، یُتھ رحمتُک تہٕ برکتُک رٮ۪تھ چھُ، یُتھ ہدایتُک رٮ۪تھ چھُ، یُتھ مغفرتُک رٮ۪تھ چھُ، یُتھ رحمتُک تہٕ عنایتن ہُنٛد رٮ۪تھ چھُ۔ یتھ رٮ۪تس منٛز تہِ چھِنہٕ مسلمان جوان سُدران واللہ کِہیٖنۍ۔ قسم خدا کی، قہرِ خدا گژھِ نہٕ نازل یتھ اُمتس اَتھِ کیٛاہ گژھٮ۪س، ییٚمِس نہٕ یہِ احساس روزِ، کائناتُک پیغمبر کوتاہ احترام اوس ماہِ مبارکس کران، مگر وٕنکٮ۪س کِس مسلمانس نہٕ احساسٕے، بہٕ تہِ روزٕ ہا روزدر، دِیو مےٚ تہِ اللہ تعالیٰ ہدایت کرِ۔ بخارُک یہِ مجوسی ونان، آ نادان جوان، آ نادان اولاد، چھُے نا معلوم، یا چھُ مسلمان روزدٔری ہُنٛد رٮ۪تھ، یِمن تھی مہٕ کھےٚ، اگر کھیوٚن چھُے گرِ کھےٚ، اگر کھیوٚن چھُے گرِ کھےٚ۔ وقتا گوٚو، أمۍ مجوس کوٚر انتقال۔ ییٚلہِ انتقال کوٚرُن، یہِ درٛاو دُنیا منٛز۔ یہِ آو اَتہِ کِس أکِس بُزرگس، اما أمۍ بُزرگن وُچھ یہِ جنتی باغاتن منٛز نژان۔ یہِ مجوسی نار پرست وُچھُن جنتی باغاتو مٔنٛزۍ۔ اما بُزرگ ووت مسلمان، بُزرگ دپان، اے مجوسی، یہِ کیٛاہ وجہ؟ اے مجوسی، یہِ کیٛاہ تماشا؟ ژٕے کٲفر اوسُکھ، ژےٚ کیٛاہ حال سپدیوٕے؟ دوٚپنس، یُس مےٚ احترام ماہِ رمضانس کوٚر، ییٚلہِ مےٚ نیٚچوِس لوے، دوٚپُس، ماہِ رمضانس کر احترام۔ ییٚمہِ ساتہٕ بہٕ دُنیا منٛز اوسُس نیرُن، اللہ تعالیٰ ہن دوٚپُم، پَر کلمہٕ۔ خداین دوٚپُم، پَر۔ فرشتہٕ سوٗزنم، کلمہٕ پرنوونس، دوٚپنم، ژےٚ کوٚرُتھ میٲنِس رٮ۪تس احترام، ژےٚ کوٚرُتھ ماہِ رمضانس، وَلہٕ بہٕ کرے وۄنۍ ژےٚ احترام۔ بہٕ کرے وۄنۍ۔ اللہ تعالیٰ ہن پرنووُس کلمہٕ، پروردگار عالمیٖنن چھُس جنتہٕ کٮ۪ن باغاتن منٛز تھوٚومُت۔ یِم لوٗکھ مسلمان ٲسِتھ ماہِ رمضانس احترام کرن نہٕ کینٛہہ۔ بہٕ چھُس دپان، پروردگارا، تِہنٛز حالت چھِ کیٛاہ؟ خدایا، تِمن کُس ذہنا چھُ یُس یِتھِس ماہِ مبارکس منٛز دُہلہِ کھاو روٗزِتھ، بے نمٲز آسہِ، زار گِنٛدنس سۭتۍ مشغوٗل روزِ؟ پروردگارا، پننُے ہدایت کرنس۔ مالکا، پننُے اصلُک ہدایت کرنس۔ ماہِ شعبانُک ٲخری تاریخ، سلمان فارسی چھُ روایت کران، جلوٕ گر گوٚو ممبرس پٮ۪ٹھ کائناتُک پیغمبر۔ تھلہِ تھلہِ چھِ وٕچھان کائنات کِس پیغمبرس پنٕنۍ یار تہٕ پنٕنۍ دوست۔ وٕچھان نا؟ اگر ژےٚ یی نظرِ، ژٕ وٕچھن، کمہِ انداز وٕچھے؟ دوٚپُس، یا رسول اللہ، ملال ترٛٲوِو، عاشقن روے پاک ہٲوِو نا۔ اللہ صلی یا رسول اللہ وسلم۔ جلوٕ گر گوٚو ممبرس کائناتُک صلی اللہ علیہ وسلم۔ برونٛٹھ کَنہِ چھِ بوزان سلمان فارسی، خطاب چھِ بوزان صحابہ کبار۔ اَتہِ دِژ کائناتٕکۍ پیغمبرن کرٛیک، یا ایھا الناس، او لوٗکو، کیٛاہ ووٚنُن؟ اے لوٗکو، قد اظلکم شہر عظیم مبارک۔ تۄہہِ پٮ۪ٹھ ہسا آو، تۄہہِ پٮ۪ٹھ ہسا ہیوٚت سایہِ ترٛاوُن أکۍ بٔڑۍ بار مُبارک رٮ۪تھ۔ أکۍ بٔڑۍ بار مُبارک۔ یہِ کلام کٔمۍ ووٚن؟ حضرت محمد۔ سارنٕے چھُنا نبی سٕنٛدِس کلامس پٮ۪ٹھ بھروسہٕ؟ چھُنہ حض؟ انشاءاللہ یِم حدیثٕکۍ الفاظ تھٲیِن سٲری یاد۔ انشاءاللہ عمل کرنٕچ کرن کوٗشِش۔ سٲری ؤنِو انشاءاللہ۔ فیہ لیلۃ، او میانیو مسلمان امتیو، فیہ لیلۃ، یتھ رٮ۪تس منٛز ہا چھو راتھا، خیر من الف شہر، یۄس 1000 رٮ۪تہٕ کھۄتہٕ زیادٕ بہتر، یۄس تُہۍ 1000 رٮ۪تس عبادت کٔرِو، اگر تُہۍ یتھ رٲژ منٛز عبادت کٔرِو، 1000 رٮ۪تس عبادت کرنس یوٗتاہ ثواب میلوٕ، تیوٗت میلوٕ اتھ رٲژ منٛز عبادت کرنس۔ جعل اللہ صیامہ فریضۃ۔ اللہ تعالیٰ ہن ہسا بنوو ماہِ رمضان چہِ روزٕ تۄہہِ پٮ۪ٹھ فرض۔ شاباش، کیٛاہ بنایہِ؟ وقیام لیلہ تطوعا۔ بیٚیہِ بنوونو رٲژ ہُنٛد قیام، برابر رٲژ ہُنٛد، یعنی نمازِ تراویح یۄس تُہۍ پران چھِو، یہِ بنوو اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ نفل۔ کیٛاہ بنٲونو؟ تَلہٕ سا جواب دِ، کیٛاہ بنٲونو؟